پرسا نماز ولسا اجتماع ولسا دینچ کام ولسا درسگاہ دپن آج گو مال کرن زائی یہ تراو کارس منز ہے اتراو کارس منز یہ مال جس بہ مسجد دم یہ تراو کارس منز اد گسن کیا اد گس دوگن یہ کرو بینکس حوال اد گس تی کور تہ ونن ول بیان دپن ژ کاٹ چھک از نماز پرناس مامورانک چھک س روز درناس تیلی سمت گومت چھو تجوری برناس مے ون تہ چھا تقاض کلمو سمت گومت چھو تجوری برناس مے ون تہ چھا تقاض کلمو جوانو کیا کر پڑھ مت لکھ مت کیا کور زور ڈگری جرت جبیناس ہزار تھوری کھنت سیناس ڈگری ان پہ ڈگری دپن یوت کیا ڈگری گھس آسن پڑمت گھس آسن پی ایچ ڈی گھس آسن پہ ات معاملس اندر میں پروایا وروایا مے کھانا پی ایچ ڈی مے کھانا ایم فل مے کھانا یہ کورس یہ کت کھانا وول زور ڈگری جرت جبیناس ہزار تھوری کھنت سیناس مگر ژے فرصت سچین دیناس مے ون تہ چھا تقاض کلمو ژین فرصت سچین دیناس مے ون تہ چھا تقاض کلمو کرن کیا اس مرن تو زن چون کھلان فشر آس چکن تو چون چون کھلان فشر آس بے کنن تو ہن چون کھلان فشر آس میں ون تو ایچا تقاض کلمو اللهم إني أسألك الهدى والتقى والعفاف والغنى رب ارحمهما كما ربيانا صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين جوانا وارش مترا چتستا آخری منزل جوانا وارش مترا ستستا آخری منزل چنشتو ہید سنت آو ستستا آخری منزل چنشتو ہید سنت آو چتستا آخری منزل مرن زیون خالق استامت خبر چا وات کر آلو مرن زنون خالق استامت خبر چا وات کر آلو سلی زا دے سفر سبرا چتستا آخری منزل سلی
دے سفر سبرا ستستا آخری منزل ستل رچ رچ محمد مصطفیٰ سندے پاک دینو سو ستل رچ رچ محمد مصطفیٰ سندے پاک دینو سو یہ گٹ ظلم عالم اصل رام ستستا آخری منزل یہ گٹ ظلم عالم اصل رام ستستا آخری منزل چھت موت مولا ہن جنتس بدل مل مومن سوروئی ملل چوک پان مو سگرا چتستا آخری منزل چنشتا ہند سنت ستستا آخری منزل سری تعریف تمہیداد بزرگی برتری خالق کائنات حق لاتعداد درود و سلام انگنت درود و رحمت کائنات کے سرہبر اعظم مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالی سن فضل و کرم شامل حال است طیبوز پتمس جمعہ سندر یہ مال یہ دولت یہ جاہ و حشمت یہ شہرت یہ مقام یہ مرتب اس سوری چھپانی اور مقام تو مرتب میل تمسی کائنات سندر یمس پن منزل اتمام سندل پرزنا ونتج یمس یہ چیز روز ذہنس پر سوار مچ دنیا کس اکس اکس لمحات اللہ تعالی سن دربار جواب دو انسانس نہ لالچ کرنا اندر نہ اتمام سندر یم چیز مز حاصل شاید چھس بہ یم ست کامیاب مے گو شاید دنیا حاصل یہ امس دوک یہ متا القلیل یہ متا الغرو یوتس تان انسانس یہ چیز ذہنس اندر پیوست گس زی مقام چھ عارضی مقام یہ جاو حشمت چھ عارضی یہ بلندی چھ عارضی یہ اوش آرام چھ عارضی یہ میں اکہ لٹ تراول اصل اس باقی روزن ول اوش آرام سچ جنت سندر یہ واقع چھ کرن بیان قرآن مجید کے حوالہ ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ اہل تفاسر لکھن سورہ کہف اندر چھ واقع اس جمعہ سورہ کہف چھ پڑھن ات اندر چھ واقع اہل تفاسر لکھن یما سس زبئی بار اڑ دپن یم زدوس یم رشتہ دار مگر تفسیر خازن چھ لکھن تفسیر مظہری چھ لکھن یما سس زبئی بار اکسی مول سن زنیچی مول درو یم دنیا مل کور انتقال وراثت آئی بغراؤن دون بارن اندر اکس بارنس تے آئی چور ساس دینار بیس بارنس تے آئی چور ساس دینار وراثت اندر ام پتشو دولت حاصل کرت مال ایسیت ایجاو حشمت میلت چھپت پانستام انسانس اللہ تعالیٰ چھس عقل سلیم کرمت آتا میں کیا پزی مال حاصل کرت مال لبت کیا پزی میں کرو
دونونی بارن گے وراثت تقسیم برابر برابر، 400 دینار 400 دینار. یس اخبارن اس ام بارن کر اخساس دینار خرچ امی زمین زراعت امس پراپرٹی امی کنال واد زمین مل اس دیم بارن اس ام کر اخساس دینار تلن یہ خرچون فی سبیل اللہ. ام تل اخساس دینار تھول یہ خرچون صدق خیرات سندر تو دعا کرو رب سن دربار تبن اللهم ان فلانا قد اشترى ارضا بالف دينار واني قد اشتريت منك ارضا في الجنه بالف دينار. عظمت والا ربا مینس بھائیس تی چور ساس دینار وراثت سندر مت آئی چور ساس دینار وراثت سندر تمہ تمن اکس ساسس دینار زمین عرضی تمہ دنیا جاو حشمت مگر بس اک ساس دینار صدق کران امی موجوب پروردگارا و انی قد اشتریت من قرض فی الجنہ بشت اکس ساس دینارس جنتس من زمین ہوا امی دنیا من کنال د بس دپن بس اک ساس دینار خرچاون چان وت اندر عظمت وال ربا مے تھے جنت سندر امی اجر بس جنت سندر امی بدلے ہون زمین مل. بہرحال مکلیو اک ساس دینار دیم بارن خرچو بیاکھ اکساس دینار ام بنو علی شان مکان ام بنو بلڈنگ یہ قرآن مجید سورہ کہف اندر پچھو امی تفسیر لیکن تفسیر مظہری اندر تے تفسیر خازن اندر تے واری ہم تفسیر اندر امی دلیل امو کیا کو ہمیں مکان بنو بلڈنگ بنو ام تل اکساس دینار دبن عظمت والی ربا مین بوئی بنو مکان کساس دینارس بسی پروردگار اکساس دینار خرچا انچانی وچ اندر میں بنز جنت سندر بلڈنگ میں دیز جنت سندر مکان میں بنز جنت سندر مال خان تیم بارن تل بیاخ اکساس دینار خرچون کرن خاندر ہتن ملازم ہتن پانس خادم لوگ عش کر خمتل اکساس دینار پروردگار بسی اکساس دینار دمن محتاجن غریبن مسکینن عظمت وال ربا مے تھے زی ام بدل جنت سندر ہور ست نکاح میون نکاح گس گسن جنت کس خاتون ست بچس یہ اکساس دینار دون غریبن اندر تقسیم. اللهم اشتري منك خادما ومتعا بألف دينار في الجنة پروردگارا مے بنز امی بدن جنت سندر نوکر چاکر ہم کر بیاخ اکساس دینار خرچ ام بنو باغ قرآن مجید چامپد گواہ باغ کیا او زبردست نبی رحمت صلی اللہ علیہ وسلم اس رب کرن بیان وَضْرِبَ لَهُمْ مَسَلَ الرَّجُلَيْنِ جَعَلْنَا لِعَهْدِهِمَا جَنَّتَيْنِ مِنْ عَنَابٍ وَحَفَفْنَاهُمَا بِنَخْلٍ. یمن کراز مکن لوکن مثال بیان تمن دون شخص نیز یمو مز اکس اس میں دیت میں باغات کمنین دش باغ اس دش باغ زوز بٹ بسی آراز اتوس اندن سر سی باغس خزر کل منزو سوز دش باغ ز اندن دیو سا دیوار بدل کیا دیوار بدل اس سر سی لگیت خزر کل یہ سن منز باغ گئی اپس یہ اسن زائی یہ گئی اپتے اسن زائی کیا قرآن مجید کرن بیان وَحَفَفْنَاهُمَا بِنَخْلِ وَجَعَلْنَا بَيْنَهُمَا زَرْعَا كِلْتَ الْجَنَّتَيْنِ عَتَتْ أَكُلُهَا وَلَمْ تَظْلِمْ مِنْهُ شَيْئًا وَفَجَرْنَا خِلَالُهَا نَهَرًا. دا
دپان یس ات منزس گیپ اس ات تہ اس اناج بنان ات اس مثال کنک بنان ات اس باقی زراعت بنان یہ تہ اس نا ضائع یتھ یوت نی بیس ات منز باغ پکان و فجرنا خلالها نہرا ات اس نہر اک تہ منز پکان یہ اس ام کس اس نس دوبالہ کر یعنی اس کوتہ مزہ آیا ات باغس اندر یون دش باغ اس بڑ ز دش باغ ات اس اند دیوار بدل خضر کل خضر کلین ہائٹ پتہ اس مز زراعت مزس نہر تہ پکان صاف شفاف اور وکان لہو ثمر اور ات سرسی اس میو وسان کوتہ میو میوس اندر اس نہ امس زیادتی یون کر یہ اس زبردست پھل میو دیو پور میو دیو اور قرآن مجید کرن بیان یمس ہاتن امس سوری کے ملو بیئی بوئی سن سوری خرچیت فی سبیل اللہ دوہا بنو ریت گزرت گئی وری گئی زوری گئی تروری گئی یہ بوئی گو غریبی اندر مبتلا امس آئی ضرورت پیش گو سختی اندر مبتلا دپن بگسنا پنس بوئس بہ گس نا پنس بس بہ ونس مے دت کیسا مے پی محتاج مے پی ضرورات امس کی بکار مے دت ام مال اندر کیسا یہ مال ربن کورن عطا تم سہ کی دے اس مے بوئے چھ سہ دیم یہ پران وت پڑن اوڑی مے بوئے بہ کر تم ست کلام صبح مین ضرورت پور کرن تبصیر مظہری لکھن دپن یہ پران وت پہ تو اوڑ آو بوئے امس یور تادم تو یور تادم یپر تکورٹی تو یپر تکورٹی پریت طرف جاؤ ہشم ام وچ بوئے سڑکہ مجھے سہ کیا کر دس بہت ٹے انتظار کیا دس ات پہ گو معامل ات پہ گو معامل دس ٹے میلے ٹور ساس دینار مے تہ میلے تم ٹور ساس دینار ٹے کورت مالس ٹے کورت مل سندس ٹورن ساسن دینار دس بائی مے خرچے فی سبیل اللہ مے دت غریب دس ٹے گو اچھا ز بنو کا صدقہ کرن والوں مز ز بنو کا خرچان مذاقس اندر ای مذاق کورنس دس بنو کا خرچان والوں مز ز بنو کا دن والوں مز ٹے گو بول مے ست کرنس اتس تاف تو میون باغس دس وچ میون باغ دمینس باغس نظر آ دمینس مالس نظر آ دمینس جوش متس نظر آ وچ کوتا چھ مے پروردگارن کورمت ادا مے شار طرف بہار بہار چوس ناقل قومن ژے کیاز کورت نا کاروبار ژے کیاز بنوکھ نا مے انداز کرن وول ژے کیاز بنو خرچاون وول یہ امس باغس مز ہاون مکاتب گسن دپنس دولت چ سوری وچ ملازم نوکر چاکر ژے کورت زائی مال ژے سن مال کر زایا فقال لصاحبی وهو يعاور عن اكثر من كمال وعاد نفرا تم نے سکیا کر بوشس مال اندر تے چان خود واری برون اولاد رنگ تے نوکر چاکر رنگ کی چان خود واری برون سے سن مال کر زایا منجو دپن منچک بیچنی درامت سے کیا دلیل گئی وچ میان بلڈنگ دے نظر وچ میان نوکرن چاکرن دے نظر ہم دپس دپن سے چھ پوز نوکر چاکر مگر یہ ختم گسن والے نہ پوشین یہ مال نہ پوشی یہ دولت نہ پوشی یہ باغ نہ پوشی کان چیز نہ چھ نہ پوشون یہ سوری فن یہ قیامت چین واجن اگ دو چھ جواب دن رب سن دربار سے کیا وانن سے کیا وانن یہ کد گس فن اگر ون گس تو فن بس تت چان کھت اصل مے آس تت مال اولاد مے سوری کی تکبر اس یہ تکبرس متعلق بیان کر نبی رحمتن صلی اللہ علیہ وسلم لا يدخل الجنة من كان في قلبه مثقال ذره من قبر یہ مس آسر دران دانس برابر تکبر آش
یمس آسر دانس برابر تہ تکبر آس سنا گژھ داخل جنت میان یارو کت برابر آسر دانس برابر آسس تکبر گمن بس میانے ست پکن مے دول بس کستا عقل وول شکل وول علم وول کن رنگ تسس تکبر داخل جنت گھن آسر دانس برابر یلی حدیث مبارک کر بیان صحابن محمد رسول اللہ صلی اللہ علیہ وسلم عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان تو ان میں کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ان رجل یحب ان یکون ایکون صوبہ حسن ونعلہ حسنا شخص حس امس پسند بہ لاگا اصل پلو بی اصل پوشاک بی اصل بوٹ اصل چپل اصل ٹوٹ اصل صدر اصل کوٹ یہ تکبر یا رسول اللہ یہ تکبر یہ گمن دپن نانا میان یارا یہ گمن کی یہ تکبر کی کان لگ اصل پلو کان لگ اصل چپل کان لگ اصل بوٹ کان لگ اصل ٹوٹ کان لگ اصل پوشاک یہ تکبر تیل کیا گو تکبر ان اللہ جمیل یحب الجمال پروردگار چھ خوبصورت خوبصورتی چھ پسند کرن پروردگار مگر الکبر بطر الحق وغمت الناس تکبر گو حق نشن اعراض کرن حق بوجھت نہ حق مانن پوز بوجھت نہ پوز مانن بے زان لوک حقیر کانہ چھ غریب امس کن نظرہ تلن سلام تہ کرن امس تیوتا جواب کل ستی سہ کر سلام ثہ کر کل ستی وعلیکم نہ کرن یہ گو تکبر یہ گو گمن کانہ چھ غریب یہ پکن سہ کل ہم سائڈ تھوان یہ تکبر یہ گمن ات متعلق کورک بیان یمس آسر دانس برابر داخل جنت کرس نہ پروردگار بہرا یہ دولت مند بوئے ام نیو پنس باغس من سرسبز شادا باغس من دمنس یہ اللہ تعالیٰ سن تقسیم میں بنو میں کر عقل استعمال میں کر عقل استعمال ات پٹ نا آز ون واریہ ون دپن مے کر پن عقل استعمال نت کتے اس ممکن عقل ست مے حض تو تگن گری ان کیا مے کر اللہ تعالیٰ نے عطا یہ اللہ تعالیٰ سن دیت ات پٹ سن آز ماننے خاطر تیار دپن نہ عقل کرم استعمال مے حض اللہ تعالیٰ نے فہم دیت مت یہ سرسی شمبل پورس عقل تھی مے کنی دن تھی مے گو تکم عقل ست کر اگر عقل ست آ مال دولت تیل بے عقل تم آل کھین چین تہ چاروائے آسان تیل کھان تو چون اگر یہ کت تم آیا یہ تقسیم عقل پہ کی اللہ تعالی سن دن یہ رب سز قدرت یہ رب سن ٹے پہ احسان یم خاط ث پن عقل مے حس کر محنت تاز محنت کرم تیس محنت کرم پان ٹوٹ مے نا چھ ہنگ منگے دولت بنیم یہ کت چاہتا تیل محنت وچھو نا تیل مزور کرن ساری کھت زیادہ محنت تیل گھس زیادہ دولت تم سی چھسا کان چھ کت ست کرن کت ست زینن تم سی دولت سو کتھا یوت کرن کتھو سی تمس دولت بیاکھ دوس راتس آسن جکھن مزور کرن مگر تمس پانس پاتن اگر محنتس تم آسہ تیل گھس زیادہ تم سی یہ ات تامت تہ بہرحال اس امس یہ ون دپان چھس بہ گوس کامیاب مگر ثہ توگوئی نہ کامیاب گھسن ثہ توت تک تدبرس تہ عقل کام سہ ون قیامت قیامت ویامت چھ یہ مولوی گمن بے عقل قیامت ویامت کت گئی یہ ہابتہ تھوم ون اگر یہ تیل تہ آس مے چانہ کھوتن بہتر تی مال دولت واریہ زیادہ اور قرآن مجید کرن بیان ام کیا کور پنس امس بھائیس بیان ودخل الجنۃ وهو ظالم لنفسه یہ اس پنس پانس پر ظالم یتھی باغس اندر پنس بھائیس سچ آو بھائی کریس نصیحت بھائی ونی اس مبن یہ کرن وول ام کورنس بیان قال ما دن عن تبید آدھی عبدا یہ ایک نگسل
قیامتی نہ کی یہ باغ تہ گھس نہ تباہ تہ برباد کی ون اگر یہ تہ بلم چانہ خود بہتر رب سند دربار. دراصل اس امس یہ چیز یہ اس اللہ تعالیٰ سے شرکوت کرن وول یہ اس کفر کرن وول امس اس نہ معلوم بہ کیا چھس ام بھائی کرنس نصیحت ام بھائی پرنس مگر یہ گو نا واپس پھیرن وول بنان یہ گو نا واپس ین وول بنان. مسلمان نوجوانو یل نظر دیوان از قرآن مجید پرن پتن تی چھن مسلمان بازن خاطر تیار. ام بھائی کرنس بیان وائل ولین ادکنا رحمت منا بعد ذرہ یہ بے شک قرآن مجید کرن بیان دپن یل اس یمن پنہ طرف مزہ تلنا یعنی یمن کان چیز عطا کرن یمن مال و دولت دیون کان تکلیف وات پتن یم دپن لا یقولون ھذا لی وما عدن سات قائمت یہ اس میانے خاطر یہ اس بس امی حقدار مے شوبہ یہ منصب مے شوبہ یہ پوسٹ مے شوبہ یہ دولت بس امی خاطر امس ام سن یہ احساس گھن یہ اللہ تعالیٰ سن رحمت اس میں رب سن دتمت یہ ام سن گھن یہ چیز حاصل کرنے خاطر تیار. مے گو منت تون پروردگار مے گو پروردگار منت تون احسان کران امس فضل تو کرم یاد روزن ات پہ آز بھی نوائلوس یہ اس کافر تو مشرق یہ اس مذاق یہ اس مذاق کرن اسلام یہ اس مذاق کرن دینس آز آز بن وائل سہمی انتہائی مغرور تو تکبر ست ولت یہ اس آخرت تہ منکر تو قیامت تہ منکر یہ اس مذاق تلن مذاق کرن مگر صحابی رسول خباب بن عرت غلام اس یہ اس ششتر دکان میں ونو پتم لٹن یہ اس ششترس ست کرن ششتر دکان امس امس تلوار دزمس بنائت امس امس تلوار دزمس بنائت آز بن وائل سہمی یل تلوار بنائی دزمس مگر امی اس نا امس امی کی پونس دیتمت اسلام ان پتن سمکھو اگدا خباب بن عرت رضی اللہ تعالی نوس دبنس اے آز بن وائل چا پیٹ چمیان تن تلوارین پونس تم پونس کر آدا تمکس قومت دی میں میتی تمیش موزون ام دبنس دبنس بیدی مائی مگر لا اوتی کہتا تکفر بی محمد صلی اللہ علیہ یہ تستانی سے نبی رحمت صلی اللہ علیہ انکار کرک بیدی مائی تو تنتان پونس بیدی مائی تو تنتان مزور یہ تنتان انکار کرن وال بنک محمد رسول اللہ صلی اللہ علیہ وسلم خوبا بین ارتن کرنس بیان لا اکفر بمحمد حتى يميتك الله ثم يحييك بکرین تو تن تان انکار بیمین تو تن تان واپس یو تن تان سم مرن وول تی بن پت کری بی زند پروردگار سم مرک تی تم پت گسک زند مگر انکار کرن نبی رحمت صلی اللہ علیہ وسلم اس خبا بن عرت رضی اللہ تعالیٰ نو تمہیں سا اچھا بوزتے فزرنی فزرنی حتى اموت ثم ابعث فسوف اوتي مالا وولدا تل پرار اس کال سے یہ ٹائم چھ واتن پتل بہ کھڑا گس تتی اسی میں مال تے اولاد تے تمی دا والے بہ نک تمی دا والے بہ یعنی تکبر تو گمنو سس امی انداز دپن یل قیامت برپا تے گس یہ ونان چھ اگر یہ پوسٹ گس میں اس تتی تو مال تے تو مے آس مال تاولا تتہ تتہ والے بہ نکھ معاملہ صحیح بخاری کتاب تفسیر کے حوال رب کائنات کرائیں تہ مبارکہ نازل محمد رسول اللہ صلی اللہ علیہ وسلم عظمت والے پیغمبر صلی اللہ علیہ افرأيت الذي كفر بآياتنا وقال لأوتين مالا وولدا كيف تقول شتنا زي
کفر کرن وول اس میان آیتن جٹلان یہ ون میس تت مال تولا اتل الغیب امت تقد عند الرحمن احدا کیا امس ات معاملس اندر علم غب عطا کورمت پروردگار امس غبک علم دتمت پروردگار یا امس ربس نش ات کان وعدہ روٹمت مگر کل سنکتب ما یقول ان کر یہ وات یل امس رٹ پروردگار یل امس پکڑ کر پروردگار نہیں اس مال بکار نہیں اس اولاد بکار امس کر رسوا پروردگار امس کر ذلیل پروردگار تی ون ام بوئے امس بوئس دبنس ہمیں یہ وانن والے والے ان رددتو الى ربی لاجدن خیر من غامن قلبا اگر من یہ گستت بلب چانش بہتر تک مال رنگ تی اولاد رنگ مگر مومن دستن جواب سو مومن موید بوئس ام دتن جواب دبنس قال لهم صائب وهو يعاور اخبر اكفرت بالذي خلقك من تراب ثم من نطفه ثم سواك رجلا کت کرن کرن ونس دبنس اے چھک تمس ربس کرن انکار یم سے پود کرنک اکس ناپاک قطرس یم سے اکس ناپاک قطرس پود کرنک میچ پود کرنک ام پتن بنائے نہیں اجدے ام پتن بنونک شکل وول تا عقل وول سوچکا تمس ربس کرن انکار لیکن هو اللہ ربی ولا اشرک بربی احدا مگر بسے ونن سچ میون پروردگار بنا تمس شریک ٹھہراون بنا دپن یہ بدل کا یہ ہم دتمت تو یم دتمت بلکہ میون اعلان وحدہ لا شریک پروردگار مگر امس کت گچو یہ کلام یل کان تکبرس اندر تو گمڈس اندر گسن گریا گسن ولن یون امس یہ چیز فکر تر ہے نماز پر دپن ون کیا گھس نمازو ست یت گھنٹس کرو کاروبار نہ حض امے ساتھ آئی خریدار وہ کت تھو دکان یت گھنٹس ول حس پت پڑو شام اکی بٹ ولسا نماز ولسا اجتماع ولسا دینچ کام ولسا درسگاہ دپن گو مال کرن ضائع یہ ترو کارس مز اترو کارس مز یہ مال اس بہ مسجد دم یہ ترو کارس مز ات گھن کیا ات گھس دکن یہ کرو بینکس حوال ات گھس تی کور تم ون ول بیال دپن ث کاٹ چک از نماز پرناس مامورانک چک س روز درناس تل سمت گومت چو تجوری برناس می ونت ای چھا تقاز کلمو سمت گومت چو تجوری برناس می ونت ای چھا تقاز کلمو جوانو کیا کر پڑھ مت لکھ مت کیا کر زور ڈگری جرت جبین ہزار تھوری کھنت سینا ڈگری ان پہ ڈگری دپن یوت ڈگری گھس آس پڑمت گھس آس پی ایچ ڈی گھس آس پہ ات معاملس اندر میں پروایا وروایا مے کھانا پی ایچ ڈی مے کھانا ایم فل مے کھانا یہ کورس یہ کت کھانا زور ڈگری جرت جبین ہزار تھوری کھنت سیناس مگر چھین فرصت سچین دیناس مے ونت ایچا تقاز کلمو چھین فرصت سچین دیناس مے ونت ایچا تقاز کلمو کرن کیو اس مرن تو جن چون کھلان فشر آس چھکن تو چون چون کھلان فشر آس بے کنن تو ہن چون کھلان فشر آس میں ون تو ایچا تقاز کلمو
ژےٚ چھُے باسان دُنیا أمسٕے شخصہٕ سٕنٛدۍ پٲٹھۍ سٲری گوٚو مےٚ حٲصِل. بوے گوٚوُس واز پَرنہٕ خٲطرٕ تَیار، دوٚپنَس ژےٚ کیٛاہ گوے، ژٕ چھُکھ باغس منٛز تکبر کران، ژٕ چھُکھ مالس پٮ۪ٹھ تکبر کران، ژٕ چھُکھ اولادن پٮ۪ٹھ تکبر کران، ژےٚ چھُے نہٕ یاد ژٕ بنووُکھ نا پاک قطرس پروردگارن، ژٕ نے اوسُکھ کِہیٖنۍ، ژےٚ نے اوسُے حیثیتٕے کانٛہہ، ژٕ بنووُکھ پروردگارن، بہٕ چھُسے ونان سُہ چھُ لا شریٖک پروردگار، مگر یہِ اوس نہٕ واتنہٕ خٲطرٕ ماننہٕ خٲطرٕ تیار. بٲے دوٚپنَس دوٚپنَس والا دخل تہٕ جنت کُل تہٕ ماشاء اللہ، ییٚلہِ یہِ دٲخلہِ باغ آسہِ گژھان دَپان زِ ماشاء اللہ، ییٚلہِ دٲخلہِ باغ آسیکھ پَنٕنِس بٲژِ وَنان ماشاء اللہ ماشاء اللہ، چھُنہٕ طاقت کٲنٛسہِ، چھُنہٕ کٲنٛسہِ اِختیار سِوایہِ پروردگار، یعنی یہِ دِنہٕ وول چھُم پروردگار، یہِ باغ دِنہٕ وول چھُم پروردگار، یہِ جاو حشمت دِنہٕ وول چھُم پروردگار، یہِ جاو جلال دِنہٕ وول چھُم پروردگار، یہِ نہٕ آسکھ وَنان یہِ میلیوم پنٛنہِ عقلہِ سۭتۍ، پنٛنہِ طاقتہٕ سۭتۍ، پنٛنہِ کرنہٕ سۭتۍ، پنٛنہِ محنتہٕ سۭتۍ، یہِ نہ چھُ اَمیُک، بٔلکہِ چھُ یہِ پروردگار دِنہٕ وول. اور یہِ بوزن وول أمِس گوٚو نہٕ اَثرا وَسرا کیٚنٛہہ، یہِ گوٚو نہٕ أمِس سۭتۍ بدلن وول، اِن تَرن انا قلم اِن کمال ولدا، مےٚ چھُ چانہِ کھۄتہٕ مال دولت کمٕے، مےٚ چھُنہٕ چانہِ کھۄتہٕ زیادٕ، مےٚ چھِ اولاد تہِ کم، مال تہِ کم، باغات تہِ کم، مگر فاسا ربی ان یؤتینی خیر منک جنتی، مگر دۄہ واتہِ مےٚ دی چانہِ کھۄتہٕ بہتر پروردگار، مےٚ چھُ تٔمِس رۄبَس پٮ۪ٹھ اُمید، مےٚ چھُ تٔمِس رۄبَس پٮ۪ٹھ قوی اُمید، سُہ رۄب کَرم یَتھ دُنیاہَس اَندَر تہِ عطا، سُہ رۄب کَرم آخرَتَس اَندَر تہِ عطا، مےٚ چھُ رۄبَس پٮ۪ٹھ اُمید سُہ کَرِ مےٚ عطا، مگر اگر نہٕ ژٕ بدلن وول بَنیکھ، اگر نہٕ ژٕ ڈَلَن وول بَنیکھ اَمہِ رٔوشہِ پٮ۪ٹھ، اگر نہٕ ژٕ سُدرن وول بَنیکھ، یاد تھاو وَیُن سِلالی ہا عُثمان مِن سما، اَن کٔرِو واتہِ چٲنِس باغس کَرِ ترٛٹہِ بُزِ پروردگار، فتُس مےٚ سعید زلقا، یہِ بَنہِ چٹیل مٲدان، یہِ بَنہِ چٹیل مٲدان، اَتہِ آسہِ نہٕ کِہینۍ حٲصِل، یہِ مےٚ پٔتمہِ جُمعہَس اَندَر تہِ بیان، ییٚلہِ تِمو سورُے ترٛوو دوٚپُکھ اَسہِ کیٛاہ غریٖبَن دیُن، صُبحن ییٚلہِ گٔے اَنہِ گَٹہِ اَتہِ اوس نہٕ کِہینۍ، دوٚپُکھ اَسہِ دٔج وَتھٕے، اَسہِ دٔج ییٚتہِ نہ کِہینۍ چھُنہٕ، تٔمۍ دوٚپُن گیو تُہۍ آیوٕ محروٗم کَرنہٕ، تُہۍ آیوٕ محروٗم کَرنہٕ، تۄہہِ حظ ٲسۍ نٮ۪تھٕے پروردِگارَن اوڑو باغٕے، تی ووٚننَس، دوٚپنَس چٲنِس باغَس اگر ترٛٹہِ بُزِ کَرِ پروردِگار، اگر اَتھ تکلیٖف واتہِ، اگر اَتھ ترٛٹھ واتہِ، اگر اَتھ ڈوٗنٛٹ پیٚیہِ اَتھ کیٛاہ اَنہِ چٲنِس باغَس، یا او یُس بیا ما غورن فلن تستتی علو طلبا، یا اَتھ نی بۄنہٕ آب بۄنہٕ وٲلِتھ پروردِگار، مولوٗ نِش نِیَس واریاہ بۄنہٕ مال یہِ آب وٲلِتھ، اَتھ ہیٚکہِ نہٕ پَتہٕ آب، یہِ گژھِ سورُے باغ خۄشک، مگر أمِس ویٚژھو نہٕ، یہِ گوٚو نہٕ سُدرن وول بَنان، اچانک گوٚو أمۍ سُنٛد باغ کَرَن ہلاک پروردگار، أمۍ سُنٛد باغ گوٚو ہلاک کَرَن پروردگار، وَوہی تبہِ سَمری فاس بایو قلبُ کفی علمن فق وَیہِ خاویتُن علو روشا، ییٚلہِ یِم یہِ مال، یہِ باغ، یہِ اَمیُک یِم میوٕ سٲری پَتھر وٕچھِ اَتھ مَلَن، اَتھَن مُرنہِ دِوان، مگر وقت اوس گوٚمُت، وۄنۍ گوٚو نہٕ باغٕے یوت نۄقصان کیٚنٛہہ، ییٚمۍ باغَس پٮ۪ٹھ مال اوس خرٕچ کوٚرمُت سُہ سورُے تہِ مۄکلیو، أمۍ اوس نہٕ اَتھ لوگمُت، أمۍ اوس اِنویسٹ کٲشِر پٲٹھۍ کوٚرمُت، أمۍ اوس اِنویسٹ، سُہ اِنویسٹ تہِ مۄکلیو، سُہ باغ تہِ مۄکلیو، یعنی کٲنٛسہِ چھُ ہیوٚتمُت باغ، أمۍ چھُ اَتھ باغَس کوٚرمُت سودا 10 لَچھَن، باغٕے مۄکلیو، اِنویسٹ تہِ مۄکلیو، اَتہِ ما تَرِ ما واپَس، یہِ چھُ وۄنۍ اَتھٕ مَلَن دَپان یَتھ کیٛاہ گوٚو، مگر سۭتی وَنان وۄنۍ کُلوٗ یا لَنہِ تہٕ نیٖلَم اُشرِک بہِ رۄبی آدا، واے مےٚ کیٛاہ گوٚو، واے مےٚ کیٛاہ گوٚو، مےٚ کیٛازِ ٹھہرو شریٖک،
واے مےٚ کیازِ کوٚر مدِ مقابل کھڑا پروردگارس، واے مےٚ کیازِ تھوٚو بدل کٲنٛسہِ پٮ۪ٹھ آش تو امید، واے مےٚ کیازِ دوٚپ پھلٲنۍ دیُتنم پھلٲنۍ کوٚرنم، عقلہِ سۭتۍ زیوٗنُم مالہٕ سۭتۍ زیوٗنُم طاقتہٕ سۭتۍ زیوٗنُم محنتہٕ سۭتۍ زیوٗنُم، واے مےٚ کیازِ ٹھہرو شریٖک ذاتِ ذُل جلالِ حضرت اللہ. اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ بچٲیِن. ییٚلہِ باغس چھِ ڈونٛٹھ وَسان یا باغس چھِ ترٛٹھ وَسان، اگر أمِس ہَتھ اولاد تہِ آسان اَتہِ کیٛاہ چَلہِ؟ اگر أمِس کَرور بوٚد مال آسہِ اَتہِ کیٛاہ چَلہِ؟ بَچٲیِتھ چھا ہٮ۪کان کانٛہہ چھا ہٮ۪کان اَمہِ ساتَن ہے یَتھ گوٚژھ کیٚنٛہہ گژھُن؟ پَنٕنۍ کِنۍ چھُ اِنسان ژَنجہِ دِوان پان مہراج یَتھ کیٛاہ کَرٕ بہٕ وۄنۍ، ہے کَرور بوٚد چھُ بال کُلٮ۪ن پٮ۪ٹھ اَتھ کیٛاہ کَرٕ، کِہیٖنۍ چھُنہٕ چَلان، کیٛاہ چَلہِ اَتہِ؟ اَتہِ کٔمِس چھُ اِختِیار سُہ دَپہِ ہا بہٕ دِمہٕ اَتھ پان بٕتھِ، کیٛاہ چَلٮ۪س؟ یا وٕنہِ اللہ بَچٲیِن سہلاب، اَتھ کیٛاہ چَلہِ کانٛہہ؟ یہِ چھُ سورُے وُڑٲیِتھ نِوان، ژٕ گژھتہٕ یورٕ سورُے شۄنٛگلہِ پوٗر نَفرَس دہ ساس یَتھ تہِ کھڑا، اَتھ کیٛاہ چَلہِ؟ دَہَن ساسَن نَفرَن تہِ چھُنہٕ یہِ وٕچھان، کَرور بوٚد گژھِتَن یورٕ سٲرٕے اِنسٲنیت کھڑا اَکہِ سایڈٕ، اَتھ چھُنہٕ چَلان. ییٚلہِ اللہ تعالیٰ سُنٛد عذاب چھُ یِنہٕ وول، رۄب دَپَن تی وَلَمْ تَكُنْ لَهُ فِئَةٌ يَنْصُرُونَهُ مِنْ دُونِ اللَّهِ وَمَا كَانَ مُنْتَصِرًا، أمِس ٲس نہٕ کانٛہہ جماعت تہٕ کانٛہہ گروہ وِوا یِم أمِس بَکار یی ہن، یِم أمِس بَکار یی ہن اللہ تعالیٰ ہَس مُقابل، اور نہ تھوٚو مےٚ یہِ تَتھ لایق، یہِ ہا کیٛاہ، یہِ ہا بدل، بدلہِ مہ ہیٚکہِ ہا کٲنٛسہِ پٮ۪ٹھ، مےٚ کوٚر کٲنٛسہِ نۄقصان، دَپہِ ہے أسۍ گژھو نَفر دہ تہٕ بدلے ہٮ۪مہوس، أتی ہٮ۪مہوس بدلہٕ، دَپہوس ژےٚ کوٚرُتھ رۄپیَن لَچھَس نۄقصان، وَلہٕ سا دِ زٕ لَچھ رۄپیہِ، اَتہِ مہ چَلہِ، نہ تھوٚوُم اَتھ قٲبِل یہِ ہیٚکہِ بدلے ہا، نہ تھوٚوُم یَتھ قٲبِل یہِ گژھِ ہا جماعت یَتھ کھڑا تہٕ کَرِ ہا مُقابل، اَتھ قٲبِل تہِ تھوٚوُم نہٕ، زٔمیٖنَس لارو، زٔمیٖنَس لارلووُم، نہ آوُس مال بَکار، نہ آیِس اولاد بَکار، سورُے کَہب کَرٕنۍ بیان، اور یہِ روٗد نہٕ اَتھ قٲبِل تہِ کیٚنٛہہ، اور یُس أمِس اللہ تعالیٰ ہَس وَرٲے بَکار بَکار یی ہا، اَوَے چھُ رۄب کَران بیان یِن تکبر گژھِ، یِن گۄمَن گژھِ، یِن اوٚڑ یوٚڑ بَنٮ۪کھ ژَلَن وول، وۄنۍ چھُ پَروَردِگار کَران بیٚیہِ سورُے مُبارکَس اَنٛدَر سورُے صافاتَس اَنٛدَر یِہُنٛد حشر بیان، اَکثر اہل تفاصر چھِ دَپان یِم ہَسا چھِ یِمَے زٕ بٔے بارٕ، ییٚلہِ یِم دُنیا وۄنۍ دۄنوَے درٛایہِ، اَکھ گوٚو سیوٚدُے جنتَس اَنٛدَر، ہُہ آیو پَتہٕ واپَس، مگر توبٕکۍ دَرواز ٲسۍ بنٛد، ترٛٹھ ٲس ؤژھمٕژ، پَتہٕ دَپے تٔمۍ وۄنۍ کیٛاہ کوٚر مےٚ، واے مےٚ کیٛازِ ٹھہرو شریٖک، رۄبَن دوٚپُس وۄنۍ چھُنہٕ چون توبہٕ قبوٗل، نیر سا جہنمَس اَنٛدَر، ہُہ گوٚو جنتَس اَنٛدَر، فَأَقْبَلَ بَعْضُهُمْ عَلَى بَعْضٍ يَتَسَاءَلُونَ، یِم جنتی لٔگۍ جنتَس اَنٛدَر پانہٕ ؤنۍ کَرنہِ کلام، پانہٕ ؤنۍ لگ گُفتگوٗ کَرنہِ، قال قائل منهم إني كان لي قرين، یہِ لوٚگ یِن بوے وَننہِ پَنٕنٮ۪ن یِمن جنتی بایَن، دوٚپنَکھ مےٚ ہسا اوس دُنیاہَس اَنٛدَر سٲتھی اَکھ بوے اَکھ، سُہ اوس مےٚ وَنان یقول أنك لمن المصدقين، کیٛاہ سا ہے یہِ قیامت گژھِ برپا، قیامت کَتہِ، یہِ چھُ ٹر، یہِ چھُ اَپُز، أیدا متنا و کُنا ترابا و أیدا و أنا لمدینون، ہے أسۍ بَنوا قبرِ منٛز وَسَن وٲلۍ، اَسہِ بَنے میٚژ، اَسہِ بَنہِ نہ أڈجہِ پَتہٕ میٚژ، پَتہٕ گٔے سوٗر تہٕ پَتہٕ کَرے بیٚیہِ کھڑا پَروَردِگار، قال هل أنتم متلون فأطلع قرعه في سواء الجحيم، رب دَپَس ژےٚ چھُ وٕچھُن سُہ، ژےٚ چھُ تٔمِس سۭتۍ مُلاقات کَرُن، وَلہٕ دِ نظرہ، وَلہٕ دِ نظرہ، جہنمَس کھُلایہِ دٲر پَروَردِگار، ترٛاو نظر، سُہ چھُ جہنمَس اَنٛدَر، پِرٛژھُس وۄنۍ، پِرٛژھُس وۄنۍ، کَر أمِس سۭتۍ کلام، یہِ کَرٮ۪س بیان، أفما نحنُ بِمُتِیٖن، اے دُنیا سَنٛدَر تکبر تہٕ غمن کَرَن والیا، اَسہِ ووت موت، أسۍ گٔے ہلاک دُنیا سَنٛدَر، یعنی موتَس سۭتۍ کوٚر مُلاقات، اِلا موتنا، وۄنۍ یِن اَسہِ موت، اَسہِ آو موت، وۄنۍ أسۍ دُبارٕ چھُنہٕ موت کیٚنٛہہ، وۄنۍ أسۍ دُبارٕ چھِنہٕ موتہٕ سۭتۍ مُلاقات کَرَن وٲلۍ، اِنَّ هَذَا لَهُوَ الْفَوْزُ الْعَظِيمُ،
اسہ میلے بڑ کامیٲبی أسۍ گٔے کامیاب اگر مےٚ چونٕے مانیو أسۍ گٔیے ہلاک رۄب چھُ أمِس لایِو منظر ہاوان یہِ چھُ کلام کران جنتہِ ہے مےٚ ہسا اوس دوس اکھ سُہ اوس دپان قیامت کرٕ أسۍ کتہِ گژھو بیٚیہِ زِندٕ وَلہٕ کر تٔمِس سۭتۍ کرکھ ملاقات وٕچھ سُہ چھُ جہنمس اندر ونُس أمۍ دوٚپنس ہے گوٚو برابر ییٚلہِ اللہ تعالیٰ ہن وعدٕ کریو اگر مےٚ چون مانیو بہٕ ہسا گوٚمُت ژے سۭتۍ ہلاک مگر پروردگارن تھوٚو نہٕ منت بہٕ بنیووُس تٔمِس رۄبس پٮ۪ٹھ ایمان انن وول قیامتس پٮ۪ٹھ ایمان انن وول رۄب دپن توے الحاکم التکاثر ہیو ہلاکا گوٚو سُہ یُس مالس پتہٕ پتہٕ روٗد یُس دولتس تہٕ خٲہِشاتن پتہٕ پتہٕ روٗد یُس زیادٕ تہِ کرن وول مال مال کرن وول بنیو سُہ گوٚو ہلاک أمِس نہ یِیو تسلی حتا زُرتُم المقابر یوٚتن تانۍ یہِ قبرِ اندر واتہِ رۄب دپن ویل لکل ہمزت لمزہ تبٲہی وول تِہنٛدِ خٲطرٕ یِم آب ٹٹولن وٲلۍ بنن یِم آب ٹٹولن وٲلۍ بنن یِم غٲبت کرن وٲلۍ بنن الذی جمع مالا وعددہ بیٚیہِ یِم مال بنن گنٛزراون وٲلۍ تہٕ جمع کرن وٲلۍ پتہٕ پرٛٮ۪تھ دۄہ شامن گِنتی جمع جمع کران گنتی گنتی کران یِم تہِ گٔے حالات انما یحسب انما لو اخلد یِمن چھُ گُمان یہِ روزِ اسہِ کیاہ یہِ چھُ اسہِ دۄہے دۄہے مال سۭتۍ ییٚتہِ تہِ لگہِ سۭتۍ وتہِ تہِ لگہِ سۭتۍ تتہِ تہِ لگہِ سۭتۍ یِم گٔے حالات نار اللہ منقدہ مگر یِمن چھُنہٕ یادٕے سُہ نار یُس نار چکنا چوٗر چھُ ژھٕنان کٔرِتھ یُس نار ختم کرن وول نار التی تتلی افیدہ یہِ چھُ کرٛہنہٕ مازٕ پٮ۪ٹھ دِلس تام یہِ نار واتان یعنی یہِ چھُ دِلس دگ تُلن وول یہِ نار چھُ کتھ تُلن دگ ہاٹس دِلس دگ تُلن یہِ چھُ دِلس تام واتان یہِ نار کر یِمن چکن چور اِن مُسلمانو یہِ نار چھُ تباہ تہٕ برباد کرن وول یہِ نار سُلگاون وول یہِ نار لاگن وول چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہُ و جل ذکرہُ اتہِ آسہِ نہٕ ژلن باتھا کینٛہہ یِم آسن بڑٮ۪ن ستوٗنن گٔنڈِتھ بڑٮ۪ن بڑٮ۪ن تھمبن گٔنڈِتھ یِمن آسہِ نہٕ ژلنُک موقعہٕ کینٛہہ کمن یِم مال جمع کرن تہٕ گنٛزراوان ہے خرچاو تہٕ کینٛژھا کارون أنۍ پٲٹھۍ خرچاوَن وول کارون اوس نہ کارون اوس موسیٰ علیہ الصلوۃ والسلامس أڑۍ تفاسر لیکھان یہِ اوس ماستُر بوے أڑۍ دپان یہِ اوس پِتُر بوے ہارون اوس امے قبیٖلُک بنی اسرایلُک مگر یہِ اوس فِرعونس نِش خاص مقام تھاوان تۄہہِ چھو پاے کیازِ یہِ اوس غدار پننہِ قومُک یہِ اوس پننہِ قومس بنی اسرایلس غدار یہِ اوس پننِس قومس یہِ ونان فِرعون سٕنٛز حکوٗمت چھو اصل یِہوے چھُو خۄداے أمۍ سُنٛد مٲنِو یہِ کھیانے باقٕے یِہوے بوٗزیو نہٕ یہِ اوس دِلاس دِوان پتہٕ اوس واپس یِوان فِرعونس نِش اتہِ اوس بیٚہوان کران مالدار بنیو سرمایہِ دار بنیو دولت کوٚرُن حٲصِل مگر پننہِ قومُک اوس غدار یہِ اوس یِمن بنی اسرایلن دھوکہٕ دِوان یہِ اوس یِہنٛز خبرٕ سارے انان ونان کٔمِس فِرعونس اوس أمِس مالٕکۍ دروازٕ ترٛاوان یلہٕ خزانن ہِنٛدۍ دروازٕ ترٛاوان یلہٕ یہِ بنیو واریاہ زیادٕ مالہٕ وول دولت وول اگر یہِ دولت آسہِ ہا کامیٲبی ہُنٛد راز تیٚلہِ گوٚژھ کُس آسُن اوٗنٛٹن پٮ۪ٹھ آسس کیاہ آسان کُنٛز آسان قارونس قارونس نمروٗدس فِرعونس ابی بن خلفس ابو جہلس یِمن تہِ اوس نہٕ دولت واریاہ زیادٕ یوٗتاہ نہٕ ژےٚ سوٗنٛچِتھ تہِ ہیٚکَکھ تیوٗتاہ چھِ یِمن خزان دولتن ہِنٛدۍ مگر کامیاب گٔے نہٕ کینٛہہ کامرٲنی میلیکھ نہٕ کینٛہہ کامرٲنی میلے تٔمسٕے تتہِ ییٚمِس نہٕ کِہینۍ اوس مگر مٔزوٗرۍ کٔرِتھ أنِن 4 کِلوٗ خٔزٕر زٕ ترٲیِن اتہِ زٕ ترٲیِن گرِ رۄبن دوٚپُس یہِ چھُ مالُک سردار یہِ چھُ کامیاب کُس گوٚو أمِس نہٕ مالٕے اوس
یہ مزور کرتن چور کلو خزر ربن دس یہ گو کامیاب یہ گو ہمس اس کروڑ مت مگر کامیاب گو ہمس اس ارب مت مگر کامیاب گو کامیاب گو کامیابی تمسی مقدر یمس یہ سوچ بچار آس مے دس پروردگارن دولت وہ کیا مے دولتس اسلام سن دولتس نکار کرن کی مالس نکار کرن کی دولت مند صحابہ تہ مالدار صحابہ تہ اتن انکار کرن پروردگار مگر رب دپن انکار چھ تت یہ مال پت تکبر گوئی گمنڈ گوئی پت بنوک نہ خرچاون وول کی غریب زونتن حقیر ہاں غریب زونتن حقیر مسکین زونتن حقیر امس سو کل پھیرن دپن اس بس دولت مند بس رپی وول مے ما لگ امس ست پلو پلو ما گسم خراب یہ تکبر اچھ جواب دن نئی جمعہ ون ان شاء اللہ قارونس کیا اس قارون کیا کور تو پت کیا کورس پروردگار و آخر دعوانا ان الحمد للہ رب العالمین